السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ وٕچھِو کِتھ پٲٹھۍ چھِ ژوٚٹ بَناوان۔ یہِ چھِ برابر یِتھ پٲٹھۍ ٲبۍ ژوٚٹ چھِ آسان سٲنۍ، تَمے ٲبۍ ژۄچہِ آیہِ چھِ آسان یہِ، تَمہِ کھۄتہٕ چھِ بٔڑ آسان۔ یہِ وٕچھِو، یہِ کۭژاہ اَصٕل چھِ آسان۔ وٕچھِو حظ، یہِ کیٛاہ چھِ بَناوان یِم۔ یہِ تہِ چھِ اَکھ ڈِش، یۄس زَن اَکھ ژوٚٹ، یۄس زَن ڈِشَن سۭتۍ کھٮ۪نہٕ یی۔ یہِ چھُ توٚنٛدرٕ، تُہۍ وٕچھِو سا توٚنٛدرٕ، یُس زَن کولہٕ ژِنیو سۭتۍ چھُ۔ یہِ تہِ چھُ یِوان خانٛدرَس پٮ۪ٹھ لاگنہٕ، یہِ توٚنٛدرٕ تہِ۔ تہٕ یِم چھِ یَتھ سارے ٹیبلَن پٮ۪ٹھ یِکیٛاہ ژۄچہِ بَنٲے بَنٲے یِم، تہٕ پَتہٕ چھِ یِم توٚنٛدرَس لاگنہِ۔ تہٕ ییٚتٮ۪تھ چھِ اَکھ الگ قٕسٕم ژوٚٹ بَناوان۔ بیٹا، یہ روٹی کون سی روٹی بنا رہے ہیں؟ لچھا پراٹھا۔ ییٚتٮ۪تھ بَنہِ لچھا پراٹھا، یہِ چھِ تَمہِ خٲطرٕ تٲو۔ یہ پاکستانی نان ہے، یہ دیکھیے آپ، اس کو پاکستانی نان کہتے ہیں، یَتھ زَن پٲکِستٲنی نان چھِ وَنان۔ تہٕ یہِ چھِ لچھا پراٹھا، یَتھ زَن پراٹھ چھِ وَنان أسۍ، ورقی پراٹھا تہِ وَنہوس، لچھا پراٹھا تہِ وَنہوس۔ یۄس زَن ییٚتٮ۪تھ تایہِ پٮ۪ٹھ یی بَناونہٕ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ اَصلی گٮ۪و یَتھ منٛز، گٮ۪و سۭتۍ یی بَناونہٕ۔ تہٕ یِم چھِ بَناوَن وٲلۍ کٲرۍگر۔ تہٕ ییٚتٮ۪تھ چھِ یِم صرف ژۄچہِ بَناوَن وٲلۍ یٲتۍ، یِم زَن ژوٚٹ بَناوَن۔ یِتھَے پٲٹھۍ ہاوو بہٕ تۄہہِ سٲرٕے وارٕ وارٕ، وارٕ وارٕ لۄکٕٹۍ لۄکٕٹۍ ویٖڈیو بَناوٕ بہٕ اِنشاء اللہ زِ حیدرآبادَس منٛز کِتھ پٲٹھۍ چھُ خانٛدر یِوان کَرنہٕ، کَم ویرایٹیٖز آسان چھِ۔ أسۍ چھِ دۄہَے وَنان تَتہِ کیٛاہ کھٮ۪وان، تِم کیٛاہ کھٮ۪وان، تِم کیٛاہ تھاوان، تہٕ بہٕ ہاوو تۄہہِ سورُے کیٛاہ چھُ یِوان تھاونہٕ، کیٛاہ چھُ یِوان کھٮ۪نہٕ اِنشاء اللہ تعالیٰ۔ شُکریہ، وَسلام۔